پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز چھُ دُنیاہَس یہِ مانُن پٮ۪وان کہِ بھارت چھُنہٕ کانٛہہ جمہوٗری مُلک کینٛہہ، بلکہِ چھُ أکِس ہندو فاشسٹ ریاستس منٛز تبدیل سپُدمُت، ییٚتہِ اقلیتن بالخصوٗص مُسلمانن ہٕنٛزِ نسل کُشی ہٕنٛدۍ منصوٗبہٕ ورتاونہٕ یِوان چھِ، ییٚتہِ وٕنکیٚنس 50 کرور کھۄتہٕ زیادٕ مُسلمانن ہُنٛد زِندٕ روزُن کرٛیوٗٹھ چھُ آمُت بناونہٕ۔ تۄہہِ آسہِ ژٮ۪تس یِہوٚے 16 دسمبر، ییٚلہِ 1992 منٛز BJP تہٕ RSS کِس دٔپِس پٮ۪ٹھ مُسلمانن ہٕنٛز تٲریٖخی بابری مسجد پٮ۪ٹھ حملہٕ سپدان چھُ تہٕ یہِ مسجد چھِ شہیٖد یِوان کرنہٕ۔ امہِ پتہٕ آز تامتھ بھارتٕکۍ تمام ادارٕ بشموٗل سپریم کورٹ چھِ انتہا پسند ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن مذموم منصوٗبن رنگ برنہٕ خٲطرٕ پننہِ خدمات پیش کران، یُس انتہٲئی افسوسناک، شرمناک تہٕ قٲبلِ مذمت چھُ۔ بھارتکٮ۪ن کرور بدٮ۪ن مُسلمانن اوس یہِ اندازٕ کہِ انتہا پسند ہیٚنٛدٮ۪ن خلاف یِمو تٲریٖخی بابری مسجد پٮ۪ٹھ حملہٕ کوٚر، تِمن یِیہِ سزا یا پھٲنٛسۍ دِنہٕ تہٕ تٲریٖخی بابری مسجد تعمیٖر کرنہٕ خٲطرٕ سپدِ عدالتی سطرس پٮ۪ٹھ مُسلمانن دکھ تہٕ مدد۔ ضروٗرت ٲس امہِ کتھِ ہٕنٛز کہِ انسٲنی حقوٗقن ہٕنٛدۍ عالمی ادارٕ تہٕ امن و آشتی تہٕ انصافٕکۍ دعویٰ دار شخصیات یِن برونٛٹھ کُن تہٕ بابری مسجد ہٕنٛدِ نوِ تعمیٖرٕ تہٕ مُسلمانن بچاونہٕ حوالہٕ کرن عملی اقدامات۔ مگر افسوس کہِ تِم روٗدۍ دوٗرِ روٗزِتھ تماشہٕ وٕچھان، ییٚمہِ سۭتۍ زن وٕنکیٚنس واضح سپدان چھُ کہِ بھارتٕچ فاشسٹ موذی حکوٗمت چھِ بھارتس اکھ ہندو راشٹر بناونہٕ خٲطرٕ اقلیتن تہٕ بالخصوٗص مُسلمانن خلاف خوٗنی آپریشن، نسل کُشی ہٕنٛز پالیسی ورتاونہٕ خٲطرٕ مذموم منصوٗبہٕ برونٛٹھ کُن انان۔ مگر امہِ باوجوٗد چھُ بھارتکٮ۪ن کرور بدٮ۪ن مُسلمانن ہٕنٛدِ ایٖمانُک یہِ تقاضہٕ، پنُن تہٕ پننہِ تشخص کہِ بچاو خٲطرٕ چھُ تِمن آزٕے پگاہ پانہٕ برونٛٹھ کُن یُن، پننٮ۪ن حقوٗقن ہٕنٛدِ خٲطرٕ پانہٕ جدوجہد کرٕنۍ، تِتھے کٔنۍ یِتھ کٔنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام ژھوٚر تہٕ چھوٚن آسنہٕ باوجوٗد بھارتی جبر، غٲزویت تہٕ مذموم پالیسین خلاف قربٲنین ہٕنٛز عظیٖم تٲریٖخ رقم کٔرِتھ وٕنکیٚنس تہِ یہِ واضح کران چھُ، أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتہٕ بھارتُک جبری قبضہٕ قبوٗل کٔرِتھ، نہ ہٮ۪کون یہِ پِروٲر ہندو فاشسٹ ریاستہٕ کِس اتھس منٛز دِتھ۔ أسۍ روزو زُوَن گِنٛدان، مگر بھارتُک جبری قبضہٕ چھُنہٕ اَسہِ کُنہِ تہِ صوٗرتہٕ قبوٗل تہٕ نہ ہٮ۪کو أسۍ غلٲمی پٮ۪ٹھ آمادٕ سپدِتھ۔